اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ آز چھُ گوٚبرو اَسہِ کلاس فٔسٹ سیکنڈ۔ سبجیکٹ چھُ تۄہہِ پتہ، یہِ چھُ کشمیٖری۔ ڈیٹ کیٛاہ سا چھُ گوٚبرو؟ 24 آز، 24/7/2024۔ کتھ باتھ چھِ آز لیسن، یعنی ٹاپک چھُ کتھ باتھ۔ تۄہہِ چھُو سٲلِم کینٛہہ پوٚرمُت، ویسے اَسہِ چھُ سورُے پوٚرمُت، وۄنۍ چھُ اَسہِ معموٗلی کینٛہہ پَرُن، مگر تُہۍ تھٲیزیو مےٚ کُن پوٗرٕ پٲٹھۍ خیال۔ گوٚبرٕ میٛانہِ، شاباش۔ کتھ باتھ یِتھ پٲٹھۍ، پٮ۪ٹھ کَنۍ چھُ اسلم اکھ لٔڑکہٕ، وارٕ تھٲیزیو نظر۔ اسلم چھُ وَنان، زٔمیٖن تہٕ آسمان، نمبر 1۔ نمبر 2، زوٗن تہٕ آفتاب۔ نمبر 3، مول تہٕ مٲج کٔمۍ کٔرۍ پٲدٕ؟ سمجھ چھُوا یِوان؟ زٔمیٖن تہٕ آسمان، زوٗن تہٕ آفتاب، مول تہٕ مٲج کٔمۍ کٔرۍ پٲدٕ؟ اکرم چھُ جواب دِوان اسلمس، خۄدا صٲب۔ سمجھ چھُوا یِوان؟ شاباش، شاباش۔ بیٚیہِ پَرٕ بہٕ اَکہِ لَٹہِ۔ اسلم۔ زٔمیٖن تہٕ آسمان، زوٗن تہٕ آفتاب، مول تہٕ مٲج کٔمۍ کٔرۍ پٲدٕ؟ اکرم چھُ دِوان جواب، تِم حض کٔرۍ خۄدا صٲبن۔ یہِ چھا پوٚز؟ شاباش، خۄدا صٲبن کٔرۍ پٲدٕ۔ اچھا، سُہ چھُ پٲدٕ کران، یعنی کُس چھُ کران پٲدٕ؟ خۄدا صٲب۔ خۄدا صٲب چھُ پٲدٕ، اِنسانس چھُ پٲدٕ کران کُس؟ اللہ تعالیٰ۔ رچھان تہٕ کھیاوان چاوان، رچھان تہٕ کھیاوان چاوان، سٲری چھِ خۄدا صٲبٕنۍ عبادت کران۔ یہِ چھُ آز معموٗل ٹاپک تۄہہِ، اصٕل ٹاپک چھُ یہِ۔ یہِ گژھِ تھاوُن ذہنس منٛز۔ تۄہہِ زن وَنیو کانٛہہ، زٔمیٖن تہٕ آسمان، مول تہٕ مٲج، زوٗن تہٕ آفتاب کٔمۍ کوٚر پٲدٕ؟ تٔمِس، یہِ حض کوٚر خۄدا صٲبن۔ تہٕ اللہ تعالیٰ تھٲینو وارٕ۔